अस्सलाम वालेकुम दोस्तों, प्रोग्राम कृषि दर्शन तुहद मेजबान हाजिर खदमत। नाजरीन, मेव सनत कशीर हिंज अख अहम तो बड़ बार सनत मानत जान यवान। यस सत लच बदन लुकन हिंद रोजगार बिल वास्त या बिला वास्त वाबस्त छु। लगभग जम्मू कश्मीर यूटीएस मज 1,70,000 हेक्टर जमीनी रोगस पे मुख्तलिफ किस्मन हिंज मेव जत वपदान यवान। ज़राई यूनिवर्सिटी शालीमार की तरफ मुख्तलिफ किस्मन हिंद हाइडेंसिटी चूंठ मेव कुल मुतारिफ करना आमच यम रिवायती चूंठ मेव कुल नस्बत कम जमीनी रोगस पर ज्यादा खुद ज्यादा कुल लगित कम वक्तस मज बेहतर तो मय्यारी पैदावार दित हकान। अमि हवाल ज़राई यूनिवर्सिटी शालीमार की तरफ बाग वाल हिंद रोज जान पन्न बागन मज यम हाइडेंसिटी मेव कुल लागन खतर भरपूर कोशिश करान ताकि यहज इक्तसादी हालत गस मजीद बेहतर। कृषि दर्शन किस टीमस कत करान क्या मजीद अत मुतलिक प्रोफेसर एंड हेड डिवीजन ऑफ फ्रूट साइंस कॉस्ट वनान वो बोजो। सानी कशीर हिंज मायशतस मज एप्लस अख वारिया इंपॉर्टेंट रोल। यह तूता इंपॉर्टेंट रोल कि सानी कशीर हिंद 7 लाख फैमिलीज डायरेक्टली तो या इनडायरेक्टली एप्लस पे डिपेंडेंट। डायरेक्टली गो मतलब ज्यादा इस चूंट सत पान करान, इनडायरेक्टली गो मिसाल कह ट्रक चलावान कह पैक करान। यह सानी इकोनमी हिंद मोवर तो शेकर। मोट मोट वनकस लगभग 1,70,000 हेक्टेयर चूंटिस तल वनकस मज ये मज चूंट पैदावार करान। मगर अत मज एरिया तुम अगर वो अंद पत्य अगर तुम नजर त्रो प्रान टाइपन हंद चूंट बाग नजर गसान। इन चूंट बागन मज क्या मसल अको अत मज हेकान ए ग्रेड एप्पल ज्यादा नीरत क्या। ए ग्रेड एप्पल 30 to 35% नीरान ज्यादा बी तो सी ग्रेड। वो अमिस जमींदार बयस ए ग्रेडस हेन वोल नफर तैयार सह और दपान मे दी ए ग्रेड। मगर अमिस बी तो सी एस बायर तैयार क्या अमिस बी एस तो सी एस तैयार तथ मज क्या प्रॉब्लम गसान अमिस बी तो सी हेन खतर तैयार कहें यह दपान बह कित कह ए तो बी तो सी कित त्रा बह अत गसान ग्रेडिंग मज पगह प्रॉब्लम तुम वो ग्रेड असल नीरान क्या। वजह क्या ए तो बी तो सी मे वन परसेंटेज क्या इत पे क्या चूंट कुछ बड़ अत मज लाइट अंदर हेकान प्रॉपरली वजित क्या। 2014 पे वोत शालमर ज़राई यूनिवर्सिटी वोत तहकीक कर अत पे कि कम वेराइटी कुछ सिस्टम ये वन ऑर्चर्डिंग सिस्टम कुछ ट्रेनिंग सिस्टम कच ड्रिपर कच लीटर आब पर डे कस नेट पे वुचान नेट लगित एंटी हेल नेट कम रंग गई तुम वो सब क्रीन तजम वाइट तजम ग्रे तजम कत जमीनस खतर कत एरिया खतर कुछ तरीक सारे खुद ज्यादा मुफीद कर लगभग कर 25 to 30 वेराइटी इवेलुएट तम मज वो क्या वेराइटी 10-12 वेराइटी कर तम इवेलुएट यमन बासे कि यमन सान्य मौजू हिसाब सान्य मौसम हिसाब सान्य जमीन हिसाब यमन यह ज्यादा पोस्ट पगह जमींदारस युथी वेराइटीज कर रिकमेंड यम नी हॉर्टिकल्चर डिपार्टमेंटन तो बनो डिपार्टमेंटन तो यूनिवर्सिटी बनो मिल जुल के स्कीम ये JK बैंक तो इन्वॉल्व बनो स्कीम ये ग्रोवरस मोट मोट वन मोट मोट लगभग 50% सब्सिडी 3 कंपोनेंटन पे ये कुल ड्रिप तो ट्रलिस बेसिकली सपोर्ट स्ट्रक्चर ये पे कुल दरान क्या हेकान पन्निस ताकत पे कुल पाने दरित क्या। वो लगभग वुनिक तान लगभग 2,500 हेक्टेयर गमित मज कन्वर्ट। यम 2,500 हेक्टेयर अगर तुम वो वन सान तहकीक हिसाब वन कि जमींदारस नीर गोडनिक वरी मेवज कहें। मगर अस वो कि जमींदारस गोडनिकी वरी नीरान 1 या 2 किलो। अगर तुम वो अमि सिस्टमुक अत मज क्या नीरान सारे खुद बोड़ चीज सिस्टम फायदे नीरान 60 पे 65% ए ग्रेड एप्पल। जमींदार हेकान अत ग्रेड कर इत पे दुनिया मज सारे खुद असली चूंटिस हेकान ग्रेड गो 30 होर 30 to 35% ए ग्रेड सह गो कन्वर्ट इनटू कत मज वन 65 to 90% ए ग्रेडस मज। अमिस प्रॉब्लम ग वन क्नस मज माल क्या यह हेकान कुन जाए गि पन माल क्नित। पगह वो तुम प्रॉब्लम कत ग पगह क्या प्रॉब्लम हमिस जमींदारस तमिस दपान तमिस हेन वोल नफर कहें तमिस रंग चूंटिस कहें ये अमिस रंग पोस टूक असल अस वो कि सान्य हाई डेंसिटी मज ये वुचान बुत ऑन एन एवरेज 20 किलो आराम सान हेकान कुलिस नीरत। मगर ये मज क्या तदबीर तुम कर कि तुम वनकस पजन कर या यम ब्रो 10-15 दो कर ताकि यह क्वालिटी नीर फ्रूट। वो यमुक जड़ यह हेकान ज्यादा बोनस गसित यह पाने खालान ताकत क्या। वुनिक तान चूंटिस मज आम तौर पर क्या वुनिक तान कि फंजिसाइड करान। मगर अत मज न्यूट्रिशन जरूरत
گو أمِس چھِ کھاد تہِ ضوٚرَتھ أمِس چھِ طاقت تہِ ضوٚرَتھ کیٛازِکہِ ییٚلہِ تُہۍ یِژی باڈی پٮ۪ٹھ وٕچھِو أمِس چھِ 20 to 25 کِلوٗ تُلُن سو أمِس ییٚلہِ 20 to 25 کِلوٗ تُلُن چھُ تَمیُک مطلب گوٚو أمِس چھِ یِمن 20 to 15 کِلوٗوَن منٛز چھُ أمِس طاقت تہِ زٔمیٖن منٛز کھالُن تہٕ یہِ ژوٗنٛٹھ گژھِ سایزَس منٛز تہِ اَصٕل گژھُن سورُے اِمپاٹَنٹ چھِ تیٚلی یہِ پرٛافِٹیبٕل یہِ ہاے ڈٮ۪نسِٹی ییٚلہِ یہِ کم سے کم 60% تۄہہِ چھُ کَرُن ٹارگیٹ مےٚ ہسا گژھِ 60% اے گرٛیڈ نیرُن تَمہِ خٲطرٕ چھِ اَسہِ وِزِ وِزِ کھاد ترٛاوٕنۍ وِزِ وِزِ چھِ اَتھ دوا پٲشی کَرٕنۍ وِزِ وِزِ چھِ اَتھ نظر دِنۍ بیٚیہِ بیٛاکھ چیٖز ساروی کھۄتہٕ اِمپاٹَنٹ چیٖز اَتھ چھِ تھِنِنٛگ کَرٕنۍ اگر اَتھ أکِس ییٚتٮ۪تھ أسۍ اَکھ بنٛچ آسان چھِ تَتھ بنٛچ وَنان چھِ یَتھ منٛز 4 یا 5 ژوٗنٛٹھۍ چھِ گژھان سٮ۪ٹ اگر اَتھ منٛز 1 یا 2 چھِ تھاوٕنۍ تِمو زیادٕ چھِنہٕ ژوٗنٛٹھۍ تھاوٕنۍ کینٛہہ نَتہٕ چھِ یہِ ہیٚکہِ یہِ وٲرۍ رٔٹِتھ تَتھ منٛز چھُنہٕ دیُن اَتھ گژھنہٕ کینٛہہ سون تحقیٖق چھُ وَنان کہِ گۄڈنِکٮ۪ن 4 ؤرۍیَن منٛز تۄہہِ یوٗتاہ تہِ اَتھ پٮ۪ٹھ خرچہٕ لوگوُ زٔمیٖن کہِ خرچہٕ بغٲر تۄہہِ یِیو یہِ سورُے خرچہٕ واپس تہٕ 4مِس ؤرۍیَس منٛز ہیٚکِو تُہۍ گٔژھِتھ گرٛیٖن زون مطلب گوٚو کہِ تُہۍ ہیٚکِو گٔژھِتھ پرٛافِٹَس منٛز اگر تُہۍ پرٛافِٹَس منٛز آیو آن این ایوریج کوٚر اَسہِ تحقیٖق اَسہِ کٔر لُکَن سۭتۍ کَتھ اَسہِ کوٚر پنٛنٮ۪ن ایٚکسپیرِمٮ۪نٛٹل فیٖلڈَن منٛز کٔر اَسہِ اِویلویشَن اَسہِ چھُ باسان کہِ آن این ایوریج چھُ اَکھ ایوریج زٔمیٖندار چھُ 1 لَچھ پٮ۪ٹھٕ 1.5 لَچھ رۄپیہِ تانۍ نفع ہٮ۪کان اَمہِ 1 کنال منٛز حظ ہٮ۪تھ تَمیُک مطلب گوٚو اگر کٲنٛسہِ بٲیِس 10 کنال چھِ یِم گٔے 10 پٮ۪ٹھ 15 لَچھ رۄپیہِ یِن أمِس نفع اگر أمِس 10 پٮ۪ٹھ 15 لَچھ رۄپیہِ آیہِ نفع بہٕ وَنہٕ وثوٗق سان اگر أسۍ سرکٲرۍ نوکری تہِ کران چھِ تَتھ منٛز تہِ چھِنہٕ یوٗتاہ آسان بچت کینٛہہ اسلیے اگر اَسہِ پَکُن چھُ برونٛٹھ کُن اگر أسۍ چھِ وٕچھان کہِ وٕنکیٚس چھِ ایپلَس گٔمٕژ ریٹ کم باقیو ممٲلِکو پٮ۪ٹھ چھِ ژوٗنٛٹھۍ یِوان یہِ ہٮ۪کو نہٕ أسۍ رُکٲیِتھ کینٛہہ اَمیُک یُن ہٮ۪کو نہٕ أسۍ رُکٲیِتھ کینٛہہ مگر اَسہِ چھِ پَنُن یُس اَسہِ پیداواری صلٲحیت چھِ پَنُن یُس طاقت چھُ سُہ چھُ اَسہِ دۄہ کھۄتہٕ دۄہ بڑاوُن اگر أسۍ سُہ بڑاوو طاقت أسۍ ہٮ۪کو کَمپیٖٹ کٔرِتھ أسۍ ہٮ۪کو نہٕ یہِ وۄنۍ ؤنِتھ کینٛہہ کہِ بیا بہٕ دِمہٕ نہٕ پھلٲنِس یور یُن حظ کینٛہہ یا سُہ چھُ کیٛازِکہِ دُنیا ہیوٚتُن بَنُن اکھ گلوبل وِلیج یِم چیٖز بایِنٛگ پاور چھُ اگر تُہۍ وٕچھِو ژوٗنٛٹھ ہٮ۪نہٕ وول کُس چھُ یہِ چھُنہٕ لوَر کلاسُک آسان کینٛہہ یہِ چھُ مِڈل کلاس اَپر مِڈل کلاس ہٮ۪وان ژوٗنٛٹھ ییٚلہِ یہِ 100 رۄپیہِ کَڑِ ژوٗنٛٹھِس دَپہِ بہٕ کَڑٕ 150 رۄپیہِ تہِ بہٕ ہٮ۪مہٕ تَمہِ کھۄتہٕ بہتر ژوٗنٛٹھ اسلیے اَسہِ چھِ کالٹی کَرٕنۍ اِمپروٗ تہٕ یُس اَسہِ باسے کہِ یُس اَسہِ ہاے ڈٮ۪نسِٹی تھرٛوٗ کالٹی کٔر اِمپروٗ سٲنۍ ایٚکسپیرِمٮ۪نٹ چھِ وَنان کہِ 60 پٮ۪ٹھ 65% ہٮ۪کو أسۍ اے گرٛیڈ آرام سان أنِتھ ییٚلہِ أسۍ 60 to 65% گرٛیڈ چھِ اَنان ایپٕل چھِ اَنان اے گرٛیڈ اَسہِ چھَنہٕ کُنی جایہِ تہِ گژھان اَتھ زٔمیٖندار بٲیِس چھِنہٕ گژھان اَتھ أکِس ایپلَس کٕننَس کُنی جایہِ پرٛابلِم 2014 منٛز ییٚلہِ اَسہِ سکیٖم کٔر لانچ اَسہِ دوٚپ تَمہِ وِزِ کہِ کُلی یوت چھَنہٕ ہٮ۪کان نہٕ ہاے ڈٮ۪نسِٹی بَنٲیِتھ حظ کینٛہہ یَتھ منٛز چھِ 3 چیٖز 3 میجر چیٖز 3 حِصہٕ یِمو بغٲر یِم چھِنہٕ اکھ أکِس منٛز کَمپٕلیٖٹ کینٛہہ مطلب یِتھ پٲٹھۍ بہٕ وَنہٕ یوٗتاہ کُل ضروٗری چھُ تیوٗتاہ چھُ اَتھ یہِ آب دِنُک سِسٹَم تہِ ضروٗری یوٗتاہ اَتھ آب دِنُک سِسٹَم ضروٗری چھُ تیٖژاہ چھِ یَتھ یہِ تار تہِ ضروٗری یِم 3 چیٖز چھِ اکھ أکِس منٛز تُہۍ ؤنِو یہِ چھِ اِنسیپریبٕل تُہۍ ہیٚکِو نہٕ یہِ سپریٹ کٔرِتھ اکھ أکِس نِش کینٛہہ مےٚ وٕچھ واریاہ زٔمیٖندار دَپان نہ حظ بہٕ لاگہٕ ہا کُلٕے یوت پَتہٕ تار پَکناو بہٕ جُگاڑَس منٛز یا زَڈ کَڑَس نَکھٕ یہِ نہ حظ دَرِ نہٕ زیادٕ ٹایمَس اگر اِنسانَس فارمِنٛگ پرٛاپَر کَرٕنۍ چھِ تیٚلہِ گژھِ اِنسان اَتھ پٮ۪ٹھ توجہ تہِ دیُن پرٛاپَر تیٚلہِ گژھِ اَتھ پٮ۪ٹھ اِنسان چیٖز تہِ لاگٕنۍ اَمِکۍ برابر یِم اَتھ معیٲری چیٖز آسان چھِ سُہ 3 چیٖز ؤنۍ مےٚ ٹرٛیلِس یُس اَسہِ سپوٹ سٹرٛکچَر چھُ یَتھ منٛز یِم تارٕ تہٕ بیٚیہِ یِم پول آسان چھِ چاہے پول سِمٹوٗ آسہِ یا پول جی آی پایپہِ ہُنٛد آسہِ سُہ گژھِ دَرٮ۪ر آسُن کیٛازِکہِ کُلۍ چھُنہٕ ہٮ۪کان پانہٕ دٔرِتھ حظ تُہۍ ہیٚکِو اِنڈِوِجوَل ہر کُلِس تہِ پول لٲگِتھ مگر سُہ گژھِ واریاہ درٛوٚگ اِسلیے چھِ أسۍ لاگان أسۍ چھِ تھاوان پرٛاپَر ڈِسٹَنس اَکھ تَمہِ پَتہٕ چھِ لاگان أسۍ اَتھ چھِ وَنان أسۍ 4 وایر ٹرٛیلِس سِسٹَم تُہۍ وٕچھِو عام طور یَتھ منٛز چھِ 4 تار حظ آسان ٹرٛیلِس سِسٹَمَس ہر کُلِس چھِ آسان 2 ڈرٛپَر یوٗجؤلی چھِ کَران أسۍ کوٗشِش 2.2 LPH 2.2 لیٖٹر أکِس ڈرٛپَس منٛز نیران تَمیُک مطلب گوٚو أکِس کُلِس چھِ اَندازَن واتان اوسطن واتان کَنالَس منٛز چھِ واتان یِم 4.4 لیٖٹر چھِ واتان اَتھ آب أکِس گنٛٹَس اگر أسۍ یہِ ڈرٛپ اِرِگیشَن سِسٹَم چلاوو اَتھ چھُنہٕ زیادٕ آب دِنٕچ ضوٚرَتھ کینٛہہ یہِ چھُنہٕ فٕلَڈ کَرنٕچ ضروٗرت چھِنہٕ پھَٹناوُن چھُنہٕ یہِ کینٛہہ اَتھ چھِ یِہوٚے ڈرٛپ سِسٹَم ضوٚرَتھ کیٛازِکہِ اَمیُک موٗل چھُ پٮ۪ٹھٕ کَنۍ بیٛاکھ چیٖز کَرٕ بہٕ گُزٲرِش یُس اَسہِ تُہۍ یہِ باغ وٕچھان چھِ ییٚمیُک أسۍ وٕنکٮ۪س تۄہہِ ویٖڈیو ہاوان چھِ منٛزٕ منٛزٕ یَتھ منٛز چھِ یہِ چھُ لوگمُت اَسہِ پٔتمٮ۪ن 20 دۄہَن منٛز لوگ اَسہِ یہِ باغ حظ تہٕ اَتھ درٛاے سٲرٕے فٕلَے چھِ پٮ۪وان اَسہِ ژَٹٕنۍ یِتھ پٲٹھۍ بہٕ ہاوٕ تۄہہِ کہِ یہِ فٕلَے چھِ آسان ژَٹٕنۍ أسۍ چھِ ژھٕنان یہِ فٕلَے ژٔٹِتھ أسۍ چھِنہٕ یَژھان فٕلَے تھاوٕنۍ اَتھ خٲطرٕ کینٛہہ تاکہِ یہِ گژھِ نہٕ سون مُدا تہٕ مقصد چھُ یہِ گژھِ روزُن ویجِٹیٹِو گرٛوتھ گژھِ زیادٕ کَرُن یہِ گژھِ نہٕ مٮ۪وَس کُن دیُن گۄڈنِکۍ ؤرِیہِ کینٛہہ کیٛازِکہِ سٲنۍ کوٗشِش چھِ یہِ گژھِ واتُن یوٗتاہ جلدی یہِ کوٗشِش گژھِ یہِ گژھِ واتٕنۍ ٹاپَس تانۍ یوٗتاہ جلدی یہِ ٹاپَس تانۍ واتہِ تَمیُک مطلب گوٚو اَسہِ بَنہِ فُڈ خٲطرٕ یُس باڈی آسان چھِ کُلِچ ضوٚرَتھ یُس اَمِچ باڈی یَتھ پٮ۪ٹھ یہِ پَگاہ مٮ۪وٕ دی تَمِچ صلٲحیت بَڑِ دوٚیِم چیٖز کیٛاہ وٕچھ اَسہِ تحقیٖق کٔرِتھ اَسہِ لوگ واریاہَن وقتَن منٛز لوگ اَسہِ ژوٗنٛٹھۍ کُلۍ یُتھُے اَسہِ واریاہَن وقتَن منٛز ژوٗنٛٹھۍ کُلۍ لٲگۍ اَتھ منٛز کیٛاہ گوٚو کہِ أڑۍ وقت باسے اَسہِ کہِ اَتھ منٛز چھِ موزوٗم اَتھ منٛز چھَنہٕ پرٛابلِم کینٛہہ مگر یُتھُے سُہ کانٛہہ وقت ییٚلہِ کرٛاس گژھان چھُ تَمہِ پَتہٕ پَزِ نہٕ اَسہِ ژوٗنٛٹھۍ کُل لاگُن کینٛہہ تَمہِ پَتہٕ کیٛاہ گژھان چھِ اَسہِ پرٛابلِم یہِ چھِ گژھان کَنفیوٗز اَسہِ باسیو 21 جوٗن یَتھ أسۍ وَنان چھِ انٛگریٖزی پٲٹھۍ سَمَر سالِسٹِس یا أسۍ وَنو کہِ کٔشیٖرِ منٛز چھِ وَنان یہِ چھِ ساروی کھۄتہٕ بوٚڑ دۄہ ییٚمہِ دۄہ آفتاب پھیران چھُ
توتان باسے توتان باغ لگ یم کوپ کر بہتر تو افضل گو اگر مارچ اپریلس من باغ لاگو حظ مگر ون اگر ایکسٹینڈ گژھِ مگر یہ گژھِ نہٕ 21 جون حظ گژھُن کراس کینٛہہ بہٕ چھُس ونان تیٚلہِ 21 جون ییٚلہِ اَسہِ کُلۍ آسن ڈارمنٹ زٔمیٖن آسہِ تیار ڈرپ اِرگیشن سسٹم آسہِ پراپرلی لٔگِتھ مگر کوشش چھِ بہتر تہٕ افضل چھُ یوٗتاہ جلدی أسۍ ہٮ۪کو تیوٗتاہ جلدی پزِ اَسہِ باغ لاگُن مارچہِ پٮ۪ٹھے کرُن شروٗع یُس تُہۍ مےٚ پٔتۍ کِنۍ یہِ باغ وٕچھان چھِو یہِ چھُ اَسہِ اَمہِ موٗجوٗب تھوٚومُت تاکہِ سون زٔمیٖندار بوے گژھِ رٲغِب اَتھ چھِ وَنان أسۍ ڈی پلاٹ گوٚو ڈِمانسٹریشن پلاٹ تُہۍ یِیِو سٲنِس پلاٹس منٛز تۄہہِ یِم تہِ سوال یِم تہِ خدشہٕ چھِ تۄہہِ ذہنس منٛز آسان تِم خدشہٕ دوٗر کرنہٕ خٲطرٕ چھِ أسۍ ییٚتٮ۪تھ بِہِتھ تۄہہِ گژھِ نہٕ زٔمیٖنس منٛز تۄہہِ گژھِ نہٕ دٮ۪ماغس منٛز کانٛہہ خدشہٕ آسُن کہِ بیا اگر بہٕ کنوٲٹ کرٕ اگر بہٕ ہاے ڈینسٹی پٮ۪ٹھ گژھٕ یا اگر بہٕ بیاکھ کانٛہہ کراپ کرٕ یہِ چھُ ایپل چھِ أسۍ وٕنکیٚس کران ایپل کور یِتھے پٲٹھۍ چھِ أسۍ باقٕے کراپ چاہے أسۍ چیری چھِ کران چاہے چھِ أسۍ پیر کران چاہے أسۍ والنٹ کران چھِ اَسہِ پزِ نہٕ دٮ۪ماغس منٛز گژھِ نہٕ گۄڈٕ خدشہٕ آسُن کینٛہہ ییٚلہِ دٮ۪ماغس منٛز اَسہِ پانس آسہِ نہٕ تززُب کٕہٕنۍ تیٚلی ہٮ۪کو أسۍ برونٛٹھ کُن پٔکِتھ میٲنۍ میسیج چھِ وٕنکیٚس کہِ بہٕ چھُس یژھان سارنٕے لُکن یہِ وَنُن کہِ اگر أسۍ ژوٗنٛٹھۍ صنعت برونٛٹھ پکناوُن چھُ چاہے اَسہِ ٹریڈِشنل باغ چھُ یا ہاے ڈینسٹی باغ چھُ وقت ووت کہِ اَسہِ پزِ یہِ ساینٹِفکلی مینیج کرُن اگر أسۍ یہِ ساینٹِفکلی مینیج کرو بہٕ دِمہٕ تۄہہِ وثوٗق سان گارنٹی کہِ یُس ٹریڈِشنل باغ چھُ تتھ منٛز تہِ ہٮ۪کو أسۍ 30 پٮ۪ٹھ 40% تام امپروٗمینٹ کٔرِتھ یُس ہاے ڈینسٹی چھُ باغ اتھ منٛز ہٮ۪کہٕ بہٕ تۄہہِ ؤنِتھ بڑٕ آرام سان مطلب بڑٕ وِد کانفِڈنس تُہۍ ہیٚکِو زٔمیٖندار باین نِش گٔژھِتھ یِمن یہِ باغ لٲگِتھ چھُ 60% پٮ۪ٹھ 90% تام چھُ لُکو اے گریڈ روٚٹمُت اتھ منٛز 20 پٮ۪ٹھ 25 کِلوٗ چھُ اتھ روٚٹمُت لُکو والان چھِ مٮ۪وٕ 25 کِلوٗ مطلب گوٚو 75 میٹرک ٹن أکِس ہیکٹیرس یِم سٲنۍ باغ تُہۍ وٕچھان چھِو یِم چھِ سٲری تۄہی خٲطرٕ سون مُدا مقصد چھِ یِم باغ لاگنہٕ خٲطرٕ تاکہِ تُہۍ گٔژھِو رٲغِب یا تۄہہِ یِم تہِ سوال ذہنس منٛز چھِ تِم گژھن دوٗر گژھٕنۍ یہِ چھُ ڈِمانسٹریشن پلاٹ تُہۍ وٕچھِو یتھ منٛز چھُ بیٚیہِ رنگُک نیٹ لٲگِتھ ٲدۍ ٲس بیٚیہِ رنگٕچ نیٹ لٲگِتھ بیٚیہِ رنگُک کُل چھُ بیٚیہِ رنگُک پول چھُ بیٚیہِ ٹایپُک پول چھُ بیٚیہِ ٹایپٕچ وایَر چھِ سو أسۍ چھِ کران کوٗشِش واریاہ پٔرمِٹیشن کمبِنیشن بناونس تتھ پٔرمِٹیشن کمبِنیشن یُس ساروی کھۄتہٕ اصل اَسہِ باسان چھِ چاہے سُہ اِکنامِکلی اصل باسہِ بیٚیہِ اَسہِ باسہِ کہِ اورٕ چھِ اتھ واریاہ رِٹٲرن یِوان أسۍ چھِ سُے یتھ پکناوان برونٛٹھ سُے یوت پٔرمِٹیشن کمبِنیشن چھِ أسۍ فارمرس دِوان تمہِ بغٲر چھِنہٕ أسۍ بیاکھ پٔرمِٹیشن کمبِنیشن آسان فارمرس دیُن کینٛہہ سون مُدا مقصد چھِ سٲنۍ یُس یہِ ایپلٕچ صنعت چھِ سٲنۍ ایپلٕچ صنعت گژھِ بیٚیہِ سُہ مُقام میلُن ییٚمِچ یہِ حقدار ٲس یوٚت یہِ واتُن گژھِ اَسہِ گژھِ نیرٕنۍ تیٖژاہ پیداوار اَمہِ منٛز کہِ أسۍ گژھو نہٕ زانٛہہ وَنٕنۍ کہِ بیا ہورٕ آو ژوٗنٛٹھ أمۍ کَرِ اَسہِ بیٖٹ مےٚ آو ژوٗنٛٹھ تٔمۍ کَرِ اَسہِ بیٖٹ ناظرین ماچھ صنعت چھِ کٔشیٖرِ ہٕنٛز اکھ اہم صنعت اتھ شعبس منٛز چھُ قۄدرتن اَسہِ ییٚتہِ روزگار کماونہٕ باپتھ کٲفی وسیٖلہٕ میسر عطا کٔرمٕتۍ تہٕ وٕنکیٚنس چھِ ییٚتہِ ساسہٕ بٔدۍ کاشتکار تہٕ بے روزگار نوجوان ماچھ گن پالان تہٕ معیٲری قٕسمُک ماچھ تیار کٔرِتھ پنُن روزگار حٲصِل کران لگ بگ چھُ وٕنکیٚنس کٔشیٖرِ منٛز 1,27,160 ماچھ گن کالنیزو پٮ۪ٹھٕ سالانہٕ 10,765 کوینٹل ماچھُک پٲداوار حٲصِل سپدان اتھ صنعتس مزید وۄدبو دِنہٕ باپتھ چھُ زرعی یونیورسٹی شالِمار تہٕ محکمے زراعتُک مغز بٲنی شعبہٕ اتھ صنعتس سۭتۍ وابستہٕ لُکن مٲلی معاوناتس سۭتۍ سۭتۍ یہِ کار ساینسی طور طریقن پٮ۪ٹھ اپناونس متعلق تکنیکی زانکٲری تہٕ فراہم کران تاکہ یہِ صنعت لبہِ مزید پوچھر ناظرین ات پٮ۪ٹھ چھُ اَسہِ اکھ فلمہِ سیگمنٹ ہنا تیار کوٚرمُت ؤلِو وٕچھو تہٕ لبو مزید زان کٔشیٖرِ منٛز چھُ ماچھ تُلرِ رچھنُک کار قدیم زمان پٮ۪ٹھے جٲری اوسمُت اگرچہِ یہِ کار سٮ۪ٹھٕے محدوٗد پیمانس پٮ۪ٹھ کرنہٕ اوس یِوان تمہِ باوجوٗد اوس اتھ کارس کُن گٲمی علاقن منٛز جان رُجان لبنہٕ یِوان مورِخن ہُنٛد وَنُن چھُ زِ کٔشیٖرِ منٛز اوس ماچھ تُلرِ رچھنُک کار رٮ۪وٲتی تہٕ 1420 عیسوی پٮ۪ٹھ 1470 عیسویس درمیان آیہِ کٔشیٖرِ وسطہٕ ایشیا پٮ۪ٹھ ماچھ تُلرِ پالنٕکۍ مٲہِر اننہٕ تہٕ یِتھ پٲٹھۍ لوٚگ اتھ صنعت کٔشیٖرِ منٛز اکھ نوٚو آے تہٕ پاے از کل چھِ کٔشیٖرِ منٛز ماچھ تُلرِ رچھنُک کار سٮ۪ٹھاہ مقبوٗل بنیومُت تہٕ لُکھ چھِ ماچھچہِ ادوِیٲتی اہمیت نِش کٲفی زٲنیاب سپٕدمٕتۍ یوٚدوے أسۍ پننہِ کٔشیٖرِ ہٕنٛز کتھ دورِ جدیٖدس منٛز کرو سرکٲرۍ اعداد شُمار مُطٲبِق چھِ 1,22,160 کالنی یِمو پٮ۪ٹھ قریٖبن 10,765 کوینٹل ماچھ سالانہٕ تیار کرنہٕ یِوان چھُ سانہِ کٔشیٖرِ ہُنٛد آب و ہوا تہٕ ماحول چھُ ماچھ تُلرِ رچھنہٕ باپتھ سٮ۪ٹھاہ مُنٲسِب تہٕ معتدل اگر أسۍ مُختٔلِف ضِلعن ہٕنٛز کتھ کرو ماچھکہِ پٲداوار حوالہٕ ضِلعہٕ اننت ناگس منٛز چھِ 4,029 کوینٹل ماچھ سالانہٕ حٲصِل سپدان
ییٚلہِ زن ضلعہٕ کۄلگٲمِس منٛز چھِ 1560 کوینٹل ماچھ وۄپداونہٕ یِوان یِتھے پٲٹھۍ چھِ پُلوٲمِس منٛز 1431 کوینٹل ماچھ سالانہٕ حٲصِل سپدان ضلعہٕ شُپینس منٛز چھِ 132 کوینٹل تہٕ ضلعہٕ سری نگرس منٛز چھِ 1067 کوینٹل ماچھ وۄپداونہٕ یِوان یِتھے پٲٹھۍ چھُ گاندربل ضلعس منٛز 300 کوینٹل بڈگٲمۍ ضلعس منٛز 196 کوینٹل بارہمولہ ضلعس منٛز الہٕ پلہٕ 795 کوینٹل ماچھ حٲصِل یِوان کرنہٕ ضلعہٕ بانڈی پورس منٛز چھِ تقریباً 150 کوینٹل ماچھ حٲصِل سپدان تہٕ کۄپوٲرۍ ضلعس منٛز چھِ 1140 کوینٹل ماچھ فی الوقت دٔستیاب سپدان حال حالے آو ماچھُک پٲداوار بڑاونہٕ باپتھ جموں کشمیر یوٗٹی سرکار کہِ طرفہٕ اکھ نوٚو پروجیکٹ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت قٲیِم کرنہٕ اتھ پروجیکٹس تحت یِن ماچھ سننس وۄتھبو دِنہٕ خٲطرٕ 86 کروڑ تہٕ 65 لچھ رۄپیہِ خرچاونہٕ وۄمید چھِ یہِ پروجیکٹ باعمل اننہٕ سۭتۍ واتہِ ماچھُک سالانہٕ پٲداوار ییٚتہِ 66,100 کوینٹل ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز سٲنۍ پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوان لڑکن تہٕ کورٮ۪ن پزِ محکمہ ایگریکلچر کِس ایپیکلچر ڈویژنس منٛز گٔژھِتھ امہِ سکیٖمہِ ہُنٛد فٲیدٕ حٲصِل کٔرِتھ پنُن روزگار حٲصِل کرُن تہٕ باقین تہِ روزگار بہم کرُن یِہوے چھُ پردھان منتری شری نریندر مودی سُنٛد خواب تہِ ناظرین پروگرام کشی درشن چھ جاری گۄڈٕ چھِ پیش زانکٲری وقفہٕ بہارپور گام کس درویش سند سٹھا بجر ساری ونان درویش تقدیر بدلان توئی تم زمینداری ہز تژ کت ونان یمو ست فصلک ڈیر لگان اس مگر اکہ دہ دراو درویش سند راز نون کسان کال سینٹر پہ زانان بہترین زمینداری ہز پرت کت زمینداری ہند کھانا مسئلہ تو کسان کال سینٹر پہ ترو زمینداری ہند ماہرن ہند صلاح مشور فوراً تمی سات پنی زبان مز کت کرت زمینداری نسبت کن تہ صلاح مشور یا سوال خطر لو مفت نمبر 1800-180-1551 ناظرین کشیر چھ قدرتن ٲبی وسیلو تو ٲبی ذخیرو سۭتۍ مالا مال کرمٕژ اگرچہ پتہٕ کالس منٛز یِمن ٲبی وسٲیلن منٛز مختلف قسمن ہٕنٛز روایتی گاڈٕ پٲنۍ پانے وۄپدان آسہٕ مگر زمانہٕ گوٚو برونٛہہ پکان تہٕ یِمن روایتی گاڈن ہُنٛد تعداد تہٕ گوٚو وارٕ وارٕ کم گژھان ات سلسلس مز رنگل گاندربل فیکلٹی آف فشریز کے طرف سانن یمن ٲبی وسائلن مز نایاب سپزمژ روایتی گاڈن ہند تعداد بڑھانے باپت تحقیق تو تجربہ کرنے یوان تاکہ یم روایتی گاڈن ہند تعداد بڑھ بیٚیہِ اکہ لٹہ تتھے پٲٹھۍ یتھ پٲٹھۍ یم گاڈٕ یمن ٲبی وسائلن مز پتہٕ کالس مز لبنہٕ آسہٕ یوان مزید کیا چھ اتھ متعلق اسسٹنٹ پروفیسر فیکلٹی آف فشریز رنگل گاندربل ونان ولو بوزو دوستو ونکس سون کشی درشن ٹیم سکاسٹ آف کشمیر فیکلٹی آف فشریز رنگیل گاندربلس اندر تو یہ یس ونکس کھڑا یہ مے فیکلٹی ہز اخ بڑ بار لیب یہ زن تو مختلف قسمچ گاڈ پرزرو تھاونہ آمژ تو کیا یمہ لیبہِ ہز کٲم تو اس ڈاکٹر سعید تالیہ صاحبہ یم زن اسسٹنٹ پروفیسر کٲم چھِ ییٚتہِ کران تو یمن نش زانو أسۍ یہِ زِ کم کم گاڈٕ چھِ ییٚتہِ یِمو پرزرو ڈاکٹر صاحب اس ؤنتو یم زن یہ مختلف قسمچ گاڈٕ چھِ تہٕ بیٚیہِ ؤنتو یُس زن یہ لیب چھِ ییٚمِچ فنکشن کیا چھِ یہ بیسیکلی یو جی لیب یہاں پہ ہم جو پریکٹیکل بچوں کو کراتے ہیں یہاں پہ یو جی اسٹوڈنٹس کا پریکٹیکل ہوتا ہے کیونکہ فیکلٹی آف فشریز میں یو جی اور پی جی پروگرامز ہوتے ہیں سو دس لیب از مینٹ فار یو جی اسٹوڈنٹس یہاں پہ ہم نے جو مرین فشز ہیں یم زن سمندری گاڈ ان کو ہم نے یہاں پہ پرزرو کیا وی ہیو گاٹ دس اسپیسیمن اور یہاں پہ ہم بچوں کو آئیڈینٹیفیکیشن ان کے ڈسٹنگوشنگ کیریکٹرس وہ سب ایکسپلین کرتے ہیں ود دا ہیلپ آف دا اسپیسیمن دیٹ وی ہیو بسائڈس دیٹ اگر آپ کیمرہ کو اس طرف سے رول کریں گے وہاں پہ ہماری کشمیری فشز جو ہیں جو ان میں سے کچھ فشز ایسی ہیں جو اب یہاں پہ نہیں پائی جاتی دے ہیو بیکم لیس ان نمبر اینڈ سم آف دیم ہیو آلسو ایکسٹرپیٹڈ ڈیو ٹو پلیوشن اینڈ other reasons, encroachment and other reasons. ڈاکٹر صاحب اس ؤنتو یم زن مختلف قسمچ گاڈٕ ییٚتہِ نایاب چھِ گٔمژٕ سانہِ وادی اندر تو تُہۍ چھِو فرماوان زِ پلیوشن کی وجہ سے تو کۭژاہ چھِ تِم یم زن نایاب چھِ اَسہِ ییٚتہِ گٔمژٕ ہمارے یہاں پہ پہلے شائزوتھوریکس جو تھی اٹ یوز ٹو تھرائیو ویل ان دا واٹرس اینڈ ناؤ وی آر لیفٹ ود اونلی 5 اسپیشیز آف شائزوتھوریکس جو کہ بہت کم ملتی ہیں. ابھی ہمارا پروجیکٹ ایک وولر پہ چل رہا ہے تو اس میں ہمیں ریزلٹس ابھی اس کے آنے باقی ہیں بٹ
we have sampled for a period of 1 year, and उसमें हमने देखा कि 80% जो है कॉमन कार्प मार्केट को डोमिनेट करती है, बायोडाइवर्सिटी को भी, एंड शाइजोथोरैक्स बहुत कम है, क्योंकि शाइजोथोरैक्स नीड्स वेरी क्लीन वाटर्स, एंड शाइजोथोरैक्स की जो फिकंडिटी है, जो उनकी एग लेइंग कैपेसिटी होती है, वो बहुत कम है एज कम्पेयर टू कार्प्स. तो दीज आर द 2 मेन रीजंस कि शाइजोथोरैक्स नहीं compete कर पाती कार्प्स के साथ. एंड कार्प्स ऑल्सो, कॉमन कार्प में एक बिहेवियर होता है, ब्राउजिंग नेचर उसको कहते हैं. तो उससे क्या होता है, जो शाइजोथोरैक्स को क्लीन वाटर्स चाहिए होते हैं ब्रीडिंग के लिए, कॉमन कार्प उनको उसका एक बरोइंग नेचर होता है. ये मिट्टी को पूरा पल्यूटेड बना देती है, टर्बिड बना देती है, और उससे जो शाइजोथोरैक्स के एग्स हैं वो फिर लाइक उनमें जो प्रोसेस होता है, जो लाइफ साइकिल उसका होता है, वो फिर एंड तक नहीं पहुंच पाता, एंड मोर्टेलिटी बहुत ज़्यादा होती है. फर्टिलाइजेशन में भी उसकी प्रॉब्लम हो जाती है. तो अभी हमारे पास और एक फिश थी, ग्लिप्टोस्टर्नन रेटिकुलेटम या ग्लिप्टोथोरैक्स कश्मीरेंसिस, जो कि अब बिल्कुल नहीं मिलती. ग्लिप्टोस्टर्नन रेटिकुलेटम का यहाँ पे 1-2 स्पेसिमेन हमने रखे हैं, बट दीज आर हार्डली फाउंड नाउ. Besides, we also had Mahasir in Kashmir, which is extirpated due to the construction of Mangla Dam, and उसके अलावा भी यहाँ पे काफ़ी सारी स्पीशीज़ थी, जैसे बंगाना डिप्लोस्टोमा, जिसको कश्मीरी में रोपट बोलते हैं, वो भी अब नहीं पाई जाती. डॉक्टर साहब, अगर अस कत करो यम जन तुम गाड़ वो तुम कम कम वेराइटीज ये तम गई वही नायाब, तो अत पे यम रिवाइव करने खतर क्या काम तुम करान? अभी एक्चुअली जो शाइजोथोरैक्स का उस डॉक्टर भट्ट है हमारे डीन साहब, उन्होंने, और हमारे एक प्रोफेसर थे डॉक्टर नजार और डॉक्टर बल्की, जो यहाँ के डीन थे, पहले डीन, तो उन्होंने उनकी जो शाइजोथोरैक्स है उसका ब्रीडिंग स्टैंडर्डाइज करने के लिए एक्सपेरिमेंट्स किए थे, एंड किसी हद तक वो सक्सेसफुल भी हुए थे. बट वी आर जस्ट ट्राइंग टू गो ऑन विद व्हाट दे हैड डन. तो अभी वही ब्रीडिंग स्टैंडर्डाइज और फीड को स्टैंडर्डाइज करने का प्रोसीजर चल रहा है, एंड वी आर ऑन इट. तो वी होप टू अचीव इट. जहाँ तक इस लैब का ताल्लुक है, तो क्या क्या आप एक्सपेरिमेंट्स यहाँ करते हैं? यहाँ पे तो स्टूडेंट्स के जो हम ज़्यादातर प्रैक्टिकल्स होते हैं, बिसाइड्स जो हमारे प्रोजेक्ट्स चल रहे हैं उनसे रिलेटेड भी काम यहाँ और जो दूसरी वाली लैब है पीजी लैब, वहाँ पे होते हैं. तो यहाँ पे मोस्टली यूजी स्टूडेंट्स का काम होता है. मोस्टली प्रैक्टिकल्स उनके होते हैं जो सब्जेक्ट रिलेटेड प्रैक्टिकल्स होते हैं. जो एक्सपेरिमेंटल काम है जो हमारे मास्टर्स और पीएचडी स्टूडेंट्स करते हैं, वो हमारी दूसरी लैब है, वहाँ पे वो काम होता है. तो वहाँ पे जो टॉपिक जिस स्टूडेंट को दिया जाता है उससे रिलेटेड, चाहे उसका 6 महीने का काम हो या 1 साल का काम हो, तो वो एक्सपेरिमेंट्स वहाँ पे होते हैं. एंड हमारा जो डिवीजन है उसमें एक्सपेरिमेंट सेटअप करने वाला काम ज़्यादा नहीं होता. वी मोस्टली वर्क विद स्टॉक असेसमेंट, लेंथ वेट रिलेशनशिप एंड रिप्रोडक्टिव बायोलॉजी ऑफ फिशेस. तो ये सब काम हमारे डिवीजन में होता है. तो तुम हाल हाल डलस अंदर अ गाड़ रटमुत जो तुम प्रिजर्व छो थोम, अस वो यह कम किस्म गाड़ तो यम गाड़ ये लबन? नहीं, ये बेसिकली इसको एलिगेटर गाड़ बोलते हैं. न्यूज़ में भी काफ़ी हाईलाइट हुआ था, बट दिस वाज एन इंसिडेंटल कैच. somebody had emptied his or her aquarium in Dal, and it is not कि ये डल में ब्रीड कर रही थी या ये कहीं से आ गई अचानक से, because this is an exotic fish. So डल में इसका मिलना, it is like out of question. So किसी ने, somebody had not deliberately, but somebody had emptied his or her aquarium in Dal. So that is the only reason it was found in Dal. तो डॉक्टर साहब अस वो चूँकि अगर फिशरी सेक्टर कत करो, खासकर ट्राउट अगर कत करो, तो कित पे हेको अत वद बोद, हम कैसे इसको बढ़ावा देंगे? देखिए, अभी गवर्नमेंट की काफ़ी स्कीम्स, और जो अभी रिसेंटली PMMSY जो प्रधानमंत्री मत्स्य संपदा योजना है, उसके अंडर हमें काफ़ी सब्सिडीज़ मिलती हैं जो प्राइवेट फार्मर्स है, और आजकल एंटरप्रेन्योरशिप का काफ़ी बढ़ावा मिल रहा है एंटरप्रेन्योर्स को. तो गवर्नमेंट इज प्रोवाइडिंग अ लॉट ऑफ मनी, एंड इफ समबडी हैज़ अ लैंड ऑलरेडी, क्योंकि ट्राउट के लिए आपको यू नीड रनिंग वाटर एंड यू नीड लैंड, प्रेफरेबली ऑन अ स्लोप. तो अगर किसी के पास वो है तो ही कैन अप्रोच द गवर्नमेंट, एंड MSME भी यहाँ पे, मिनिस्ट्री ऑफ स्मॉल मीडियम एंड माइक्रो एंटरप्राइजेज भी आपके एंटरप्रेन्योरशिप को बढ़ावा दे रहे हैं. सो इट इज़ अ वेरी गुड बिजनेस. इट इज़ मिंटिंग गोल्ड फ्रॉम वाटर. सो आप गवर्नमेंट, अगर आपको इसके बारे में और जानकारी चाहिए तो वन कैन अप्रोच द डिपार्टमेंट, और वन कैन इवन कम हेयर फॉर दैट मैटर.
तो या प्रधानमंत्री मत्स्य संपदा योजना जो उनकी वेबसाइट है वहाँ पे भी आपको इन्फॉर्मेशन मिल सकती है एंड देन यू कैन प्रोसीड विद whatever your kind of land is. फिर टीम आती है, they inspect your land and then government gives you subsidies on the basis of how much land you have and what you want to go with. Either you want to go with common carp or trout or what you want to go with. چونکہ تھی ریسرچس سی وابستہ تو اگر ٹراؤٹ گاڑی ہز کت کرو چونکہ ٹراؤٹ کلچر یہ دہ کھو دہ فروغ دیوان تو یہ زیادہ کھت زیادہ کت پہ ہیکون اس منافع بخش بنائت تاکہ سن بے روزگار نوجوان ات ست وابستہ تم ہیکان زیادہ کھت زیادہ پونسہ ام پہ حاصل کر. دیکھیے ابھی ایک ریسنٹلی ایک نیا کانسیپٹ سٹارٹ ہوا ہے ریسرکولیٹنگ ایکواکلچر سسٹم جس کو ہم راس سسٹم بھی بولتے ہیں. تو اس سسٹم میں کیا ہوتا ہے اگر پانی کی کمی کہیں پہ ہے تو وہاں پہ یہ ریسرکولیٹری ایکواکلچر سسٹم اور اس میں بہت کم سپیس لگتی ہے. تو ہم نے یہاں پہ بھی ٹریننگس لاسٹ ایئر آرگنائز کی تھی راس کو لے کے بھی اینڈ ہمیں بہت پازیٹیو رسپانس ملا because many people wanted to go for trout farming. تو it all depends on کہ آپ کتنے سیریس ہو اس چیز کو لے کے کیونکہ ٹریننگس پرووائڈ کرنا پیپل گو آؤٹ سائڈ دا اسٹیٹ آلسو یہ سیکھنے کے لیے. تو it all depends. I know many farmers who have young boys who have set up their own farms or we have an example of one lady from Anantnag I guess. تو اس نے بھی اپنا بہت سکسیزفل اس کا چل رہا ہے اپنا فارم. تو اٹ آل ڈپینڈس آن یور انٹرسٹ اور آپ میں کتنا وہ پازیٹیوٹی ہے کہ ہاں میں کر سکتا ہوں بیکاز اس میں اسٹارٹنگ میں انویسٹمنٹ ہے اینڈ اٹ از ویری ٹائم کنزیومنگ بٹ اٹ از ویری پروفیٹیبل ایٹ دا سیم ٹائم. ڈاکٹر صاحب تہد سٹھا سٹھا شکریہ. دوستو ڈاکٹر سید تالیہ اسسٹنٹ پروفیسر یت لیبہِ اندر کٲم کران یہ ونان کت پٲٹھۍ ہیکو ٹراؤٹ کلچرس فروغ دِتھ یا کم کم گاڑ تم نایاب گئی کت پٲٹھۍ ہیکو پولیوشن دور کرتھ تو کت پٲٹھۍ ہیکو زیادہ کھۄتہٕ زیادہ منافع حاصل کرتھ اگر ٹراؤٹ فارم تراو. ناظرین یہ سون ازیک پروگرام یت مز اس تہ تام زمین زراعت ات ست منسلک شعبن متعلق زانکاری واتنانچ کوشش کر تاکہ تھی سپدو مستفید. یدو تہ تو کھانا رائے یا مشورہ یم پروگرام کہ حوالہ اس تام واتناون آسہ تھی ہیکو بذریعہ ای میل اس تام واتنائت. سن ای میل ddksrinagar@gmail.com یا ddksrinagar@yahoo.com. ناظرین ونکس ووت یہ سان پروگرام وقت دی اجازت. السلام علیکم.